بیٚیہِ چھُ بیٛاکھ مسلہٕ کہِ ایام، یِم تکلیٖفٕکۍ ایام چھِ آسان، سانہِ ماجہِ بیٚنہِ چھَنہٕ اَتھ تکلیٖف کٮ۪ن ایامن درمیان کٕہٕنۍ تہِ عملہ کران، خاموش بالکل۔ یِم دَپان شاید چھُ سٲرسٕے اسلامسٕے آمٕژ مےٚ پٮ۪ٹھ وۄنۍ بین لگاونہٕ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ تہِ کٔرِتھ۔ اگر مےٚ الگفن اللہ تہِ درٛاو، بس مےٚ چھُم پتہٕ پٲکی بعد توبہٕ کرُن، مےٚ کیازِ کریاو یہِ لفظِ اللہ پننہِ زبٲنۍ سۭتۍ ادا۔ ییٚتھی تھٲیِو سبقٕکۍ پٲٹھۍ یاد کٔرِتھ میانیو ماجو بیٚنیو، یِم ایام چھِنہ تکلیٖفٕکۍ آسان، چاہے سُہ ماہوٲری تکلیٖف چھا، چاہے ولادتُک تکلیٖف چھا، یِمن تکلیٖف کٮ۪ن ایامن درمیان چھِ شریعت ٹوٹل ٲٹھ چیٖز حرام کران خاتوٗن پٮ۪ٹھ۔ کٔژ چیٖز؟ ٲٹھ چیٖز چھِ منع آمٕتۍ کرنہٕ۔ گۄڈٕنٮ۪تھ نٮ۪ماز پرٕنۍ چھِ حرام، روزٕ تھاونہِ چھِ حرام، قرآنِ پاکٕچ زبٲنی تلاوت کرٕنۍ حرام، قرآنِ پاکس تھپھ کرٕنۍ تہِ حرام، کعبۃ اللہس طواف کرُن حرام، ایامن درمیان مسجد پاکس منٛز دٲخل گژھُن حرام۔ مکتبس منٛز ہٮ۪کو گٔژھِتھ، اگر حمام چھُ مسجد پاک نٮ۪بر، تتھ منٛز ہٮ۪کو بِہِتھ۔ تہٕ بہرحال یِم شےٚ چیٖز اور بیٚیہِ یِم نکاح واجہِ خواتیٖن چھِ، تِمن سۭتۍ چھِ زٕ چیٖز بیٚیہِ تعلق تھاوان، تِم کرٕ نہٕ بہٕ بیان کینٛہہ۔ بیٚیہِ کرٕ بہٕ یِم شےٚ چیٖز عرض: نٮ۪ماز پرٕنۍ منع، روزٕ تھاونہِ منع، تلاوت کرٕنۍ منع، قرآنِ پاکس تھپھ کرٕنۍ منع، طواف کعبہ منع، اور یِتھے پٲٹھۍ مسجد پاکس منٛز دٲخل گژھُن چھُ منع۔ یِم شےٚ چیٖز تہٕ بیٚیہِ زٕ چیٖز یِم خواتیٖنن سۭتۍ، بانِکاح خواتیٖنن سۭتۍ تعلق تھاوان، امہِ سوا چھُ ہر کانٛہہ چیٖز بالکل جٲیز۔ مثلاً اللہ اللہ کٔرِن، درودِ پاک پٔرِن، بیاناتن منٛز ہیٚکہِ یِتھ، دیٖنی کِتابن ہیٚکہِ مُطالعہ کٔرِتھ، یِتھے پٲٹھۍ بہرحال میانیو ماجو بیٚنیو دُعا ہیٚکو مٔنگِتھ، باقٕے سورُے عمل ہیٚکو أسۍ انجام دِتھ، کُنی چھَنہٕ پابندی۔ بلکہِ علماء چھُ اکھ مستحب عمل لیٚچھمٕژ یِمن ایامن دوران۔ خاتوٗن ییٚمہِ ساتہٕ یہِ تکلیٖفٕکۍ ایام آسن تہٕ فرمووُکھ تَمہِ ساتہٕ یُتھُے نٮ۪مازِ ہُنٛد وقت آسہِ واتان، یہِ خاتوٗن ٲسِن وضوٗ کران، پتہٕ ٲسِن مُصلیٰ بِچھاوان، اور یوٗتاہ ٹایم أمِس نٮ۪ماز پرنس اوس لگان، تیٖتِس ٹایمس بِہِن مُصلیٰہس پٮ۪ٹھ، درودِ پاک پٔرِن، تسبیحات کٔرِن اور بیٚیہِ کٔرِن دُعا، تاکہِ یۄس نٮ۪مازِ ہٕنٛز عادت چھِ، یہِ روزِ أمِس برقرار۔ ییٚلہِ وۄنۍ 5-8 دۄہہِ بعد یی، أمِس گٔژھ نہٕ مٔشتھٕے گژھٕنۍ نٮ۪ماز، أمِس گژھِ نہٕ پتہٕ اُکتاہٹ گژھٕنۍ محسوٗس کینٛہہ۔ اس لیے یہِ عادت برقرار تھاونہٕ خٲطرٕ چھُ أمِس بہتر مُصلیٰ بِچھٲوِتھ ٲسِن یہِ تسبیحات پران۔